خطاب کران، دپان، نعوذ باللہ من ذالک، ییٚلہِ تُہۍ نبیَس چشمہٕ ؤنِو، میٖٹھۍ کٔرِو نبیَس، پننٮ۪ن أچھن پیٚنیو کاژِ پیٚمبر، نعوذ باللہ من ذالک۔ یِہے چھِ عظمت بیان کرٕنۍ، یِہے چھا توحید؟ یِم نبیَس نِش دوٗر کرن، یِہے چھا دیٖنٕچ دعوت؟ بتاؤ مجھے، چھا سا یِہے دعوت؟ وٕچھو، بہٕ چھُس نہٕ مانان وانان کٲنٛسہِ، میں کسی سے ڈرتا نہیں، جو میں بات کرتا ہوں اٹل۔ اگر غلط ونو، تیٚلہِ گژھِ سٲنۍ یہِ کِتاب چھِ مےٚ نِش، یِم تہِ ییٚتٮ۪ن مکتبے فرقاتِ دیوبندٕکۍ آسن، تِم تھاون یتھ کُن دھیان۔ یہِ کِتاب چھِ مےٚ نِش، شریعت یا جہالت۔ کیٛاہ چھِ؟ لولہٕ ؤنِو، شریعت یا جہالت چھا؟ یتھ چھُ لیکھن وول، ییٚمیُک مصنف چھُ محمد پالن حقانی گجراتی۔ کِتابہِ ہن تبلیغی جماعتٕچ چھِ یہِ نامور مشہوٗر کِتاب۔ یتھ منٛز تہِ چھِ یہِ روایت درج کہِ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ ہُنٛد قول یاد تھٲوِزیو۔ سٲری پرن صلی اللہ علیک یا رسول۔ محرم میں بروز جمعہ پیش از نماز مسجد میں تشریف لائے، ستون سے مل کر بیٹھے۔ نبی پاک صلی اللہ علیہ وسلم ٲسۍ ستوٗنس سۭتۍ نزدیٖک بِہِتھ۔ بیٹھے اور حضرت بلال رضی اللہ تعالیٰ عنہ نے اذان دینے لگے۔ جب پڑھا، "اشہد ان محمد رسول اللہ"، پھر کیا ہوا؟ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ نے اپنے دونوں ہاتھوں کو انگوٹھے اپنے دونوں آنکھوں کے پر لگایا اور دعا کی، "قرۃ عینی بک یا رسول اللہ۔" اہل سنتس پہمت دیون والیو، اب دیکھو اس کتاب میں کیا ہے۔ کم چھُ دیُتمُت وۄنۍ بوسہٕ نبی سٕنٛدِس ناوس؟ بولیے۔ ہاں، ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اگر مشرک کہنا ہے نعوذ باللہ تو ابو بکر صدیق کو کہو۔ یہِ چھِ دِوان مےٚ ریفرنس۔ اور یہِ کِتاب آسہِ کٲنٛسہِ سۭتۍ نِنۍ تہٕ نی۔ کتھ آیہِ سمجھ؟ اور یِہے عمل چھِ کران أسۍ۔ أسۍ چھِ دِوان بوسہٕ، أسۍ چھِ میٖٹھۍ کران تاجدارِ کائناتس۔ سون ایمان چھُ رسول کریم صلی اللہ علیہ وسلم، اس لیے چھِ أسۍ میٖٹھۍ کران۔ کتھ آیہِ سمجھ؟ وۄنۍ لیکھن، وۄنۍ لیکھن۔ وۄنۍ اوس یِہُنٛدُے اکھ عٲلِم، ناو چھُ، تُہۍ وٕچھزیو یہِ حظ یہِ یوٗٹیوٗبَس پٮ۪ٹھ کٔرۍزیو یہِ ویب سایٹ تُہۍ، یہِ حظ أمۍ سُنٛد یہِ ناو، مولانا عبدالرشید داودی، رِپلاے ٹُو یہِ حظ یہِ شبیر قاسمی، مفتی شبیر قاسمی۔ سُہ چھُ دَپان، نعوذ باللہ من ذالک، اگر تُہۍ دٔپِو نبیَس چشمہٕ وَنٛدہوے، پانَس پیٚنیو کاژِ پیٚمبر، نعوذ باللہ من ذالک۔ ؤنِو، یہِ کۄس شان چھِ؟ یہ کیسے مفتی ہے؟ کتھ سمجھو، یہِ چھُ، یعنی کہِ اگر ییٚتٮ۪ن تہِ أنِو موبایل، بہٕ ہاوٕ ییٚتٮ۪ن تہِ۔ دپان، نعوذ باللہ من ذالک، یہِ چھُ امی جمٲژ ہُنٛد، تبلیغی جماعتُک مفتی صٲب، مفتی شبیر احمد قاسمی۔ یاد تھٲیزیو، لیکھان کیٛاہ چھِ کِتابن منٛز؟ ابو بکر صدیقن کوٚر میوٗٹھ۔ دیٖگر تفسیٖرن منٛز حضرت آدم علیہ السلامو کوٚر میوٗٹھ۔ ثٲبت چھا وۄنۍ کِنہٕ نہٕ؟ دھیان تھٲیزیو۔ لیکن یِم چھِ اتھ منٛز لیکھان، اتھ منٛز چھِ أمِس سوال کران، اتھ وازس منٛز، کتہِ چھِ یِم اتی سرینگرس منٛز کتہِ کُنہِ جایہِ خطاب کران، دپان، نعوذ باللہ من ذالک، ییٚلہِ تُہۍ نبیَس چشمہٕ ؤنِو، میٖٹھۍ کٔرِو نبیَس، پننٮ۪ن أچھن پیٚنیو کاژِ پیٚمبر، نعوذ باللہ من ذالک۔ یِہے چھِ عظمت بیان کرٕنۍ، یِہے چھا توحید؟ یِم نبیَس نِش دوٗر کرن، یِہے چھا دیٖنٕچ دعوت؟ بتاؤ مجھے، چھا سا یِہے دعوت؟ وٕچھو، بہٕ چھُس نہٕ مانان وانان کٲنٛسہِ، میں کسی سے ڈرتا نہیں ہوں، جو میں بات کرتا ہوں اٹل۔ اگر غلط ونو، تیٚلہِ گژھِ سٲنۍ زٮ۪و ژَٹٕنۍ، نسا تُہۍ چھِو غلط ونان، تُہۍ چھِو کذاب۔ ییٚلہِ وۄنۍ تُہنٛدٮ۪ن کِتابن منٛز تہِ چھُ لیکھِتھ نبی سٕنٛدِس ناوس بوسہٕ دیُتمُت ابو بکر صدیقن، تۄہہِ منٛز کُس سا چھُ یتھ گامس منٛز یا کُنہِ تہِ جماعتُک، جماعت اسلامی ٲسِن، اہل حدیث ٲسِن، تبلیغی ٲسِن، یا یعنی کہ بریلوی ٲسِن، کوئی بھی ہو، اینی وے، مجھے بتاؤ کون ابو بکر صدیق جیسا ہے؟ چھا کانٛہہ تۄہہِ منٛز؟ ییٚلہِ ابو بکر صدیقن چھِ مۄنۍ کٔرمٕژ نبی سٕنٛدِس ناوس۔ کتاب میں نے یہاں پر ریفرنسز بھی دی۔ اب مجھے بتائیے خدا کے لیے، ییٚلہِ وۄنۍ مولانا مفتی شبیر قاسمی صٲب وۄنۍ نعوذ باللہ تٔمِس پٮ۪ن کالہٕ تَمہِ دۄہ، یہِ چھا مُسلمٲنی؟ ؤنِو سا، یہِ چھا مُسلمٲنی؟ گوٚو کہِ مُسلمٲنی روٗپس منٛز اسلامُک دُشمن۔ کتھ آیہِ سمجھ؟ مےٚ ؤنۍ تو وۄنۍ خۄدا را، یہِ میوٗٹھ کرُن چھا محبت کِنہٕ یہِ چھُ عداوت؟ ییٚلہِ سانٮ۪ن گرن منٛز کٲنٛسہِ ہٕنٛدۍ بچی چھُ آسان خانٛدر، پتہٕ چھُ یِوان دُلہا مہراز چھُ یِوان، ہشہِ موج چھِ نیران، أمِس چھِ میٖٹھ کران۔ یہِ میٖٹھ چھا محبت کِنہٕ دُشمنی؟ بولیے۔ کٲنٛسہِ ہُنٛد بچہِ چھُ، أمِس چھُ رب العالمین سبب کران، یہِ چھُ مُلٲزِم لگان، پتہٕ چھُ ٹریننگ خٲطرٕ گژھان، ڈاکٹر کورس کرنہٕ، کوئی بھی انجینئر وغیرہ، جو بھی کوئی ہوگا، کوئی بھی کورسز ہوں گے، لیکن یُس تہِ عہدٕ أمِس مِلان چھُ، پتہٕ چھُ یہِ اتہِ یِوان، امہِ پتہٕ ٹریننگ کٔرِتھ چھُ یِوان یہِ وُہٕرۍ یا شیٚیہِ ریٚتۍ واپس۔ پتہٕ چھِ أمۍ سٕنٛز بیٚنہِ یِوان، أمِس چھِ مۄنہِ کران، چھےٚ؟ أمۍ سٕنٛز ماسہٕ یِوان، یِم چھِ مۄنہِ کران۔ أمۍ سٕنٛز موج یِوان، مول یِوان، یِم چھِ نالہٕ مٔتۍ کران، مۄنہِ کران۔ یہِ محبت چھا مۄنہِ کرٕنۍ کِنہٕ یہِ چھِ عداوت؟ بولیے، کیا ہے؟ محبت چھُنا؟ ییٚلہِ یِہوٚے محبت چھُ کران اہل سنت والجماعت، تُہۍ کتہِ چھِو پتہٕ تہمت لگاوان، یِم گٔے مُشرِک؟ أسۍ چھِ کران لول رسوٗلِ خۄدایَس۔ کیٛاہ چھِس کران؟ کیٛازِ اَسہِ چھُ پروردگارن بوٚڑ بار سرمایہِ بنوومُت کائناتس منٛز جناب رسوٗلِ کائنات۔ اس لیے فرمو رب العالمینن، ییٖژاہ نعمژٕ کرمو عنایت، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ اگر تُہۍ میانٮ۪ن نعمژن ہُنٛد شُمار یژھِو کرُن، ہرگز ہیٚکِو نہٕ گِنِتھ تُہۍ، گِنتی کٔرِتھ کینٛہہ۔ لیکن کُنہِ نعمژِ ہُنٛد احسان چھِنہٕ جتلاوان، لیکن اکٲے نعمت، دپان، لَقَدْ مَنَّ اللَّهُ عَلَى الْمُؤْمِنِينَ إِذْ بَعَثَ فِيهِمْ رَسُولًا۔ پروردگارن کوٚر بوٚڑ بار احسانن پٮ۪ٹھ احسان مومنن پٮ۪ٹھ۔ پروردگارا احسان کیٛاہ کوٚرُتھ؟ دپان، تۄہہِ منٛز اوٚنُم یہِ نوٗرٕ بوٚرُت پیغمبر جناب حضرت محمد عربی۔ یہِ عنایت چھوا بیٚیہِ کینٛہہ؟ یِہوٚے لول چھِ أسۍ بٲگراوان۔ کیٛاہ چھِ؟ وُنِس تامَتھ مےٚ گٔے لگ بگ 2 رٮ۪تھ ییٚتہِ، گٔے نا خطاب، 2 رٮ۪تھ پیٚٹھی گٔے خطاب کران۔ مےٚ کر ووٚنوٕ تۄہہِ، نعوذ باللہ من ذالک، سون نبی چھُ خۄدا صٲب؟ ووٚنما زانٛہہ نعوذ باللہ؟ أسۍ کیٛاہ چھِ دَپان؟ رۄب سُنٛد محبوٗب، أمۍ سُنٛد ادب چھُ ایٖمان۔ یی چھا وَنان؟ ادب چھُ ہیٚچھناوان، بلکہِ أسۍ چھِنہٕ مُشرِک کینٛہہ۔ مُشرِک چھِ تِمے یِم زن گُستٲخی چھِ کران جناب رسوٗلِ خۄدایَن ہٕنٛز۔ کتھ آیہِ سمجھ؟ یہِ تھٲوِن یاد۔ تہٕ رب العالمین تھٲینو تُہۍ تہِ سلامت تہٕ اَسہِ تہِ سلامت۔ بوٚڑ چیٖز چھُ، أسۍ چھِ دَپان، تُہۍ بٔنِو حقیٖقتس منٛز داغدار رسوٗلِ رحمت۔ تُہۍ کٔرِو ادب رسوٗلِ خۄدایا۔ ییٚمۍ ادب کوٚر، وٕچھِو، بہٕ وَنہٕ اکھ چیٖز، شیطان اوس نا شیطان، معلم الملائکہ، ملکن اوس واز پران، ییٚمۍ زن عرشِ اعظمُک طواف کوٚر، یہِ اوس شیطان۔ ییٚمِس زن پروردگارن علمس گرٛکھ کھٲڑ، 14 علم کٔرِس عطا پروردگارن۔ یہِ گوٚو سُہ شیطان، یُس زن جنتُک دیوان تہِ اوس۔ کیٛاہ اوس؟ أمۍ کوٚر نہٕ خۄدا تعالیٰ ہس اِنکار، یاد تھٲیزیو، عبادتس نہٕ، توحیٖدس نہٕ، یاد تھٲیزیو، سجدٕ کرنس نہٕ۔ أمۍ کوٚر رۄب سٕنٛدِس ٹٲٹھِس اِنکار۔ کیٛاہ کوٚرُن؟ یُس تعظیٖمی سجدٕ آو نا کرناونہٕ، امام فخر الدین رازی صٲب کیٛاہ لیکھان؟ اس لیے آو فرشتن حکم دِنہٕ۔ اور شیطان نسا اوس فرشتو منٛز کینٛہہ، یہِ اوس جِن۔ کیٛاہ اوس؟ فرشتہٕ چھِ آسان نوٗرٲنی مخلوٗق، یِم چھِ نفسٲنیت نِش پاک آسان۔ نہ یہ مرد ہوتے ہیں نہ عورتیں۔ کھانے پینے سے یہ مخلوق پاک ہے۔ لیکن یُس یہِ یِمن وۄنۍ وعظ و نصیحت کران اوس، أمِس اوس آسمانن پٮ۪ٹھ ناو حضرت عزازیل۔ کیٛاہ اوس ناو؟ حضرت عزازیل۔ یُتُے ہوت نہٕ کینٛہہ، عربیَس منٛز ٲسِس ونان حارث، متقی، عابد، زاہد، مختلف مختلف ناو ٲسۍ أمِس۔ یُتھ اوس یہِ تقویٰ گُزار تہٕ پرہیزگار، رۄب سٕنٛز عبادت کرن وول۔ لیکن مےٚ ؤنۍتو تُہۍ خۄدا را، 2 کرورن تہٕ 40 ساسن ؤرین ییٚمۍ عبادت کٔر، کانٛہہ دُنیہُک جگہ چھُنہٕ ییٚتٮ۪ن نہٕ شیطانن سجدٕ کوٚر۔ ؤنِو، سُہ علم تہٕ سُہ توحیٖد کتھ لوٚگ، یتھ منٛز نہٕ ادبِ نبی اوس؟ بولیے، سُہ کوٚت لوٚگ؟ تیُتھ توحیٖد چھِنہٕ أسۍ مانان کینٛہہ۔ یُس توحیٖد تُہۍ چھِو ونان، ہم وہ توحید نہیں مانتے ہیں، ہم وہ توحید مانتے ہیں جو مصطفیٰ نے سکھایا ہے۔ یُس ہیٚچھنٲے کٔمۍ؟ جناب حضرت محمد عربی صلی اللہ علیہ وسلم۔ کتھ آیہِ سمجھ؟ پروردگار عالمین تھٲینو تُہۍ تہِ سلامت تہٕ اَسہِ گُنہگارن تہِ سلامت۔ صلی اللہ علیک یا رسول وسلم۔ اللہ صلی اللہ علیک وسلم۔ یہِ ووٚن عارفن، دوٚپُن، محمد دیٖن تہٕ ایمان میونُے، محمد جسمس منٛز چھُم جان میونُے۔ اللہ۔ بیٚیہِ تُلِو تھوٚد، یہِ چھُ گژھان بے ادبی۔ اللہ صلی اللہ۔